السلام علیکم جناب۔ جناب، تۄہہِ ما حظ پَے یہِ غلام نبی صٲب کَتہِ چھِ بسان؟ وعلیکم السلام، وعلیکم السلام۔ آ جناب، تُہۍ چھِو آمٕتۍ برابر ایٚگزیکٹ لوکیشن پٮ۪ٹھ۔ أکیٛاہ ییٚمہِ بِلڈِنٛگ پٔتۍ کِنۍ چھُو بیٛاکھ مکان تہٕ سُے چھُو تُہُنٛد مکان۔ تَتھ چھُ گیٹَس نیٚبرٕ کَنۍ بورڈ لٲگِتھ، تَتٮ۪تھ آسہِ لیکھِتھ غلام نبی وانی۔ تِم حظ چھِو تٔتھی بسان۔ تَلہٕ حظ، اَتہِ ؤتھِو نا، مےٚ خٲطرٕ بَنٲیِو چایہِ کپ اَکھ۔ مہربٲنی کٔرِتھ، مےٚ لٔج یِہوٚے بۄچھِ پہمتھ۔ چایہِ کپ اَکھ بَنٲیِو تُہۍ مےٚ خٲطرٕ، مگر سپیشل پہمتھ چایہِ کپ۔ بیٚیہِ وٕچھو اَپٲری کُس تام چھُ بیل بجاوان تہٕ یہِ تہِ وٕچھو یہِ کُس چھُ۔ ؤلِو حظ، بہٕ حظ وٕچھِ۔ بہٕ حظ کَرٕ اَپٲری صبا جانَس تہِ آلو۔ دَپَس، وَلہٕ چےٚ چایہِ کپ۔ بیٚیہِ دِمہٕ بہٕ اَپٲری نظر تہٕ یہِ کُس چھُ۔ ٹھیٖک چھُنہ؟ تُلِو بِہِو تُہۍ۔ السلام علیکم ورحمۃ اللہ۔ جناب، ٹھیٖک پٲٹھی چھِو حظ؟ اَصٕل پٲٹھی چھِو؟ غلام نبی چھِو حظ تُہی؟ ہاں؟ وعلیکم السلام، وعلیکم السلام۔ آ، بٕے حظ گوٚوُس غلام نبی۔ ؤلِو، ؤلِو، بِہِو ییٚتنَس، تھٲیِو تشریٖف۔ ممی، یُس یہِ نیٚبرٕ کَنۍ چھُے نا نفر، یہِ ہے زانَن بہٕ۔ یِمَے چھِو آمٕتۍ میٛانہِ موٗجوٗب۔ بوٗزتھے، یِمَن چھُ لٔڑکہٕ اَکھ۔ بوٗزتھے، یِم چھِ آمٕتۍ میٛانہِ موٗجوٗب، خانٛدرٕ موٗجوٗب۔ بوٗزتھے، یِمَنَے ؤنۍزیو اَدٕ کہِ۔ بَبَس ؤنۍزِ، یِنہٕ یِمَن نَکار کَرَکھ تہٕ بہٕ کھٮ۪مو زَہرَے، بہٕ کھَسو مَٹہِ تۄہہِ۔ اگر نہٕ یِمَن ووٚنوٕ نا، واریاہ غلط گژھِوٕ وَلہ۔ بوٗزوٕ، یِن مےٚ منٛدچھٲیِو، یِمَن ؤنۍزیو اَدٕ کہِ۔ بوٗزوٕ، بہٕ زانَن سُہ لٔڑکہٕ اَصٕل پٲٹھۍ، یِم چھِ واریاہ اَصٕل، یِم چھِ سرینگرٕ بَسان۔ بوٗزتھٕ؟ کیٛاہ؟ گوٚو ژٕ زانہکھ یِم؟ تے، ژٕ زانہکھا یِم؟ بہٕ تے دَپان، یور کُس آو یہِ نوٚوُے اَنجان نفرا، بہٕ نَے زاننٕے نہٕ۔ گوٚو یہِ چھِ کَتھ۔ تَے، ژٕ ما چھَکھ ڈٔجمٕژ ؤجمٕژ؟ کیٛاہ چھَکھ ژٕ وَنان؟ ژےٚ وٕنۍ کرٛیپٕنۍ ہِش لۄکٕٹ چھَکھ، وَنان کیٛاہ چھَکھ ژٕ خانٛدر خانٛدر؟ ہاں؟ ژےٚ چھے پَے ژٕ کَم کَتھ چھَکھ کَران؟ نَے لَگیا، وَنان کیٛاہ چھَکھ ژٕ؟ یِنہٕ مول بوزِ، ژٕ ژھٕنی نِکرٲیِتھ، بوٗزتھا؟ یِنہٕ یہِ کلام کَرَکھ مٲلِس بٕتھِ کَنۍ۔ اَدٕ وۄنۍ آو یہِ نفر یور تہٕ وۄنۍ کَرِ یہِ مول چون أمِس سۭتۍ پانَے کَتھ، مگر اگر ژےٚ یہِ کلام کوٚرُتھ مٲلِس بٕتھِ کَنۍ، سُہ ژھٕنی مٲرِتھ۔ جناب، مےٚ نہ حظ پرٛزنٲوِوٕ تُہۍ کِہیٖنۍ۔ خبر، یاد چھُم نہٕ کِہیٖنۍ زِ تُہۍ کَم چھِو۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ، ہاں؟ جناب، بہٕ تہِ حظ آوُس یور آز گۄڈٕنِچ لَٹہِ۔ بہٕ حظ چھُس بَسان سرینگر۔ مجبوٗری منٛز پیوٚم یور یُن۔ نَتہٕ کیٛاہ گٔیو؟ نَتہٕ چھُس آسان دۄہَے کامہِ سۭتۍ آوُر۔ خٲر، کَتھ چھِ یِتھ کٲٹھۍ زَن بہٕ چھُس دَپان، بہٕ کِتھ کٲٹھۍ وَنو تۄہہِ؟ منٛدَچھ چھِ گژھان مےٚ یہِ وَننَس سۭتۍ۔ مگر مجبوٗری چھَم، کَرٕ کیٛاہ؟ نیٚچوٗ اَکھ چھُم، تٔمۍ حظ دوٚپنَم، اگر نہٕ ژےٚ میٛٲنۍ کٲم کٔرِتھ تہٕ بہٕ ژھٕنہٕ خبر کیٛاہ پانَس کٔرِتھ۔ تٔمۍ حظ چھِ کَتہِ تام وٕچھمٕژ تُہٕنٛز لٔڑکی۔ تٔمۍ حظ دوٚپُن، تِہُنٛد گژھِ تِمَن منٛز رِشتہٕ، نَتہٕ گژھِ واریاہ غلط۔ بہٕ حظ آوُس اَمہِ موٗجوٗب یور، نَتہٕ کَتہِ حظ یِمہٕ ہا یور؟ بہٕ حظ منٛدچھوس سٮ۪ٹھاہ، بہٕ چھُس دَپان، بہٕ کِتھ کٲٹھۍ چھُس یہِ تۄہہِ بٕتھِ کَنۍ یہِ کلام کَران؟ اَمے موٗجوٗب حظ آوُس یور، نَتہٕ نہ حظ کِہیٖنۍ۔ ژٕ آوُکھ کَمہِ وَتہِ؟ ژٕ ییٚمہِ وَتہِ آوُکھ، ژٕ نیر تَمے وَتہِ واپَس ژھۄپہٕ کٔرِتھ۔ بوٗزتھا؟ مےٚ چھِ 17 ؤرِش کوٗر، سۄ چھِ وٕنہِ بٔچی۔ 17 ؤرِشہِ کورِ میٛانہِ بٔچی ورگلاوَن اورٕ لونٛڈٕ تہٕ بہٕ دِمہٕ تٕہٕنٛدِس اَتھَس منٛز کوٗر پَنٕنۍ۔ ہاں؟ وَنان کیٛاہ چھُکھ ژٕ؟ وَنان کیٛاہ چھُکھ ژٕ؟ ییٚمہِ وَتہِ ژٕ آوُکھ، ژٕ نیر ژھۄپہٕ کٔرِتھ تَمے وَتہِ واپَس، نَتہٕ گژھِ واریاہ بٔڑ پرٛابلِم۔ جناب، تُہۍ بوٗزِو حظ میٛٲنۍ کَتھ۔ مےٚ حظ چھُ پانَے نیٚچوٗ، سُہ حظ چھُ 17 وُہُر۔ تٔمۍ حظ کٔرۍ أسۍ پریشان۔ مےٚ نہ حظ چھُنہٕ پانہٕ تران فِکرِ، بہٕ کیٛاہ کَرٕ۔ بہٕ حظ آوُس اَوَے تۄہہِ موٗجوٗب۔ مےٚ نہ حظ ترٛوو نہٕ منٛزباگ بیٛاکھ نفر کٕہٕنۍ تہِ، نہ ترٛووُم مٔنٛزِم یورٕے۔ مےٚ زون مُنٲسِب زِ بہٕ گژھٕ پانَے تہٕ بہٕ کَرٕ پانَے تۄہہِ سۭتۍ کَتھ تہٕ بہٕ وٕچھِ تُہٕنٛز راے کیٛاہ آسہِ۔ تُہۍ بوٗزِو حظ گۄڈٕ میٛٲنۍ کَتھ۔ بہٕ حظ لوٚگُس پانہٕ مُصیٖبتَس، مےٚ حظ چھُ پانہٕ لۄکُٹ نیٚچوٗ۔ بہٕ چھُس دَپان کَرٕ ہے تہٕ کَرٕ کیٛاہ بہٕ؟ اَوَے آوُس بہٕ تۄہے نِش ڈایریکٹ۔ نہ جناب نہ، یَپٲرۍ تُہۍ آیوٕ، تُہۍ نیٖرِو عزت سان تَپٲری واپَس۔ یَتھ رِشتَس اَندِ نہٕ کِہیٖنۍ تہِ۔ تُہۍ سوٗنٛچِو پانہٕ اَکہِ لَٹہِ کہِ تُہۍ کیٛاہ چھِو وَنان۔ یِم حظ چھِ لۄکٕٹۍ شُرۍ، کیٛاہ رِشتہٕ کَرو أسۍ یِمَن؟ ہاں، یِمَن چھا باسان خانٛدَر کَرُن اَکھ کھیل؟ کھیل تماشہٕ چھا یِمَن باسان؟ یِمَن چھِ آز کل کٮ۪ن بَچَن دٮ۪ماغ سَٹکیومُت۔ یِمَن چھَنہٕ پَیی أسۍ کَم کلام چھِ کَران، أسۍ کیٛاہ چھِ کَران، أسۍ کیٛاہ چھِ آسان کَرُن تہٕ أسۍ کیٛاہ چھِ کَران۔ تُہۍ نیٖرِو ژھۄپہٕ کٔرِتھ واپَس، یَتھ رِشتَس اَندِ نہٕ کِہیٖنۍ، یہِ رِشتہٕ گژھِ نہٕ ٹوٹَل تہِ کِہیٖنۍ۔ پاپا، کیٛازِ نہٕ اَندِ نہٕ؟ کیٛازِ اَندِ نہٕ یَتھ رِشتَس کِہیٖنۍ نہٕ؟ پاپا، اگر نہٕ ژےٚ مےٚ ییٚتہِ کوٚرُتھ نا خانٛدر، بہٕ چھَسے ییٚمِس انکلَس تھی تہِ ژےٚ بٕتھِ کَنۍ وَنان، اگر نہٕ ژےٚ مےٚ أمِس سۄیل صٲبَس سۭتۍ کوٚرُتھ نا خانٛدر، بہٕ ژھٕنے پان دٔریاوَس بۄن یا بہٕ کَرے پانَس کینٛہہ وٲرۍداتھ، بہٕ ژھٕنے پَنُن پان مٲرِتھ، میٛٲنۍ کَتھ تھٲیزِ یاد۔ مےٚ کَر ژھۄپہٕ کٔرِتھ اَتہِ خانٛدر، بَس، بیٚیہِ چھُنہٕ مےٚ بوزُن ٹوٹَل تہِ کِہیٖنۍ۔ اچھا، گوٚو یہِ ترٛٹھ چھِ یوٚتتھَس تام وٲژمٕژ، ہاں؟ چلو، ییٚلہِ تۄہہِ پانہٕ مشورٕ چھُو کوٚرمُت، موج تہِ ما آسہِ یَتھ منٛز شٲمِل۔ ییٚلہِ ژےٚ مشورٕ چھُتھ کوٚرمُت تہٕ یہِ خۄش گژھی تہٕ تہِ کَرُس۔ نار ژھٕن تَس سٲرسٕے۔ بہٕ کیٛاہ ہٮ۪کَے ؤنِتھ؟ مرضی چھے پَنٕنۍ۔ مےٚ تام چھُنہٕ کِہیٖنۍ۔ بہٕ ہٮ۪کَے نہٕ وۄنۍ ؤنِتھ کِہیٖنۍ۔ وۄنۍ چھِ زِندگی چٲنۍ تہٕ فٲصلہٕ تہِ گٔے چٲنی۔ بوٗزتھا؟ پاپا، بہٕ چھسے سیوٚد وَنان، کٔرِو مےٚ تَتہِ خانٛدر تہٕ گوٚو ٹھیٖک۔ نَتہٕ کھالو بہٕ پان مَٹہِ۔ بہٕ ہٮ۪کہٕ نہٕ أمِس سہیل صٲبَس بغٲر ٹوٹلی روٗزِتھ کِہیٖنۍ۔ بوٗزتھا، بہٕ چھسے وَنان واللہ پوٚز۔ ہے، تیٚلہِ مےٚ لٔج پَتہ۔ مےٚ لٔج پَتہ زِ سٔہلاب چھُ کَلہٕ پیٚٹھۍ گوٚمُت، اَتھ ہیٚکہِ نہٕ وۄنۍ اَندِتھ کِہیٖنۍ۔ بوٗزتھا؟ یہِ وۄنۍ مرضی گژھی، تی کرو۔ یہِ ژٕ وَنکھ، وۄنۍ کَروے تٔتھۍ۔ وۄنۍ کیٛاہ کَرٕ؟ سٔہلابَے کَلہٕ پیٚٹھۍ چھُ گوٚمُت۔ مہ ہےٚ ٹٮ۪نشَن، تُل، تُل، أتۍ کَروے خانٛدر۔ بیٚیہِ ما کینٛہہ؟ مےٚ حظ توٚر فِکرِ زِ سٔہلاب چھُ کَلہٕ پیٚٹھۍ گوٚمُت۔ اَتھ اَندِ نہٕ وۄنۍ ٹوٹل تہِ کِہیٖنۍ۔ وۄنۍ ییٚلہِ یِمو فٲصلہٕ چھُ کوٚرمُت، مگر میٛٲنۍ کَتھ تھٲیزیو یاد۔ 10 دۄہہِ بعد کھٲلۍزیون مہراز۔ ٹھیٖک چھا؟ نہ گوٚژھ تٔمِس آسُن تورٕ ڈرٛیورٕ بغٲر کانٛہہ سۭتۍ، تہٕ نہ وَسہِ ییٚمِس بَچی سانہِ یورٕ کانٛہہ سۭتۍ۔ بوٗزوا؟ خانٛدر چھُ کَرُن، مگر میٛانہِ حِساب آسہِ نہٕ یہِ خانٛدر ٹوٹل تہِ کِہیٖنۍ۔ وۄنۍ نیٖوُن تُہۍ یہِ کوٗر اوٗرۍ، یہِ چھَنہٕ أزکہِ پٮ۪ٹھ میٛٲنۍ کوٗر ٹوٹل تہِ کِہیٖنۍ۔ بوٗزوا؟ ہے، یِہوٚے سِتم حظ مےٚ تہِ۔ بہٕ تہِ حظ لوٚگُس مُصیٖبتَس۔ بہٕ حظ چھُس دَپان، کَرو ہے تہٕ کَرو کیٛاہ أسۍ یِمَن شُرٮ۪ن؟ یِم حظ لۄکٕٹۍ بَچہِ چھِ وٕنہِ۔ اَدٕ حظ ٹھیٖک حظ چھُ، وۄنۍ حظ کھالو بہٕ 10 دۄہہِ بعد مہراز۔ چلو ٹھیٖک چھُ تیٚلہِ، یہِ تۄہہِ ٹھیٖک باسیو وۄنۍ۔ چلو شُکریہ، بہٕ تہِ نیرٕ تیٚلہِ، دِیِو مےٚ اِجازت، بِہِو رۄبَس حوالہٕ۔ پاپا، کیٛاہ کوٚرُتھ؟ ہاں، کٔرتھا تِمن سۭتۍ کَتھ؟ ہاں، اوٚنتھا رِشتہٕ کِنہٕ ژَٹنٲوِتھٕے ژھُنُتھ؟ کیٛاہ ووٚنُے تِہنٛدۍ مٲلۍ؟ کیٛاہ ووٚنہوے؟ کَرُن چھُکھ رِشتہٕ کِنہٕ کِہیٖنۍ چھُکھ نہٕ کَرُن؟ تیٚلہِ اَنہٕ بہٕ سۄ تُلتھٕے۔ اَہنہٕ گوٚبرا، بٔڑ بٮ۪مٲرۍ ہا ژھٕنِم، نَتہٕ ژھٕنِمَے ژےٚ تہٕ نَتہٕ پانَس۔ بوٗزتھا؟ بدنامَے کٔرِتھ تہٕ وۄنۍ کۭتیٛاہ بدنام کَرَکھ؟ وۄنۍ چھُکھ دَپان بہٕ اَنَن سۄ تُلِتھ؟ مہ ہےٚ ٹٮ۪نشَن، سۄ نوبت یی نہٕ ژےٚ کینٛہہ۔ ژےٚ یی نہٕ وۄنۍ سۄ نوبت کینٛہہ تہٕ ژٕ کَرِہَن مول موج بیٚیہِ تہِ بدنام۔ بوٗزتھا؟ رِشتہٕ گوٚوُے، بوٗزتھا؟ 10 دۄہہِ بعد دوٚپُے تِمو مہراز کھالُن تہٕ ٹھیٖک گوٚو۔ تِمو دوٚپُے، یہِ کوٗر چھَنہٕ وۄنۍ سٲنۍ کِہیٖنۍ۔ بوز میٛٲنۍ کَتھ تھٲیزِ یاد۔ یہِ چھے سۄ کوٗر ژےٚ حوالہٕ۔ بوٗزتھٕ؟ نہ چھُے تُہٕنٛدِس مٲلِس کینٛہہ تہٕ نہ چھُے مےٚ کینٛہہ۔ بوٗزتھا؟ تھٲیزِ میٛٲنۍ کَتھ یاد۔ کیٛاہ؟ ہے، وٕنہِ تہِ تھاونَے ژےٚ 10 دۄہ بَبا۔ وٕنہِ تہِ تھاونَے ژےٚ 10 دۄہ۔ ہے، بہٕ لوٚگُس مُصیٖبتَس۔